أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله إلى آخر الآية. وقال سيد المرسلين محمد المجتبى صلى الله عليه وسلم: إنما أنا رحمة مهداة، أو كما قال النبي صلى الله عليه وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. اللهم اجعلنا من الراشدين. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. بزرگو، دوستو، عزیز نوجوانان اسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زیادٕ بہتر پننہِ لینگویج منٛز کتھ کرٕنۍ، اتھ چھِ الگ برکات آسان۔ انشاءاللہ واتو بۄن وٲتۍ تشریف۔ ہمیشہِ پزِ نیتس سان، أسۍ آیہِ یور، وقت چھُنہٕ ضایع کرُن کینٛہہ۔ اتھ کرو أسۍ نیت، اسہِ چھُ کانٛہہ مولا، اسہِ چھُ کانٛہہ خالق، اسہِ چھُ کانٛہہ کریٹر، تسُنٛد طلب، تڑپ، عشق و محبت، سوز و گداز چھُ پرٛٮ۪تھ انسانس فرض۔ تہٕ تسٕنٛز رضا ژھانٛڈٕنۍ تہِ چھِ فرض۔ امہِ کِس تلاشس منٛز سپٕدۍ أسۍ وٕنکیٚس جمع۔ اللہ پاک کٔرِن پننِس نیتس منٛز اخلاصس منٛز أسۍ کامیاب۔ آیت طیبہ یۄس تۄہہِ برونٛہہ کنہِ تلاوت آیہِ کرنہٕ، یہِ چھِ سورہ آل عمرانس اندر آیت نمبر 110۔ اتھ منٛز چھُ گۄڈٕنیتھ ایڈریس اصحاب رسول اکرم صلی اللہ علیہ وسلم۔ تمہِ پتہٕ جنرلائز کٔرِتھ چھِ اسہِ کُن امیُک ایڈریس، خطاب۔ اور میٲنۍ چھِ گُزٲرِش، بذات خود پانہٕ تہِ، تُہۍ تہِ، أسۍ تھاوو ذرا دِلن تہٕ دٮ۪ماغن ہٕنٛدۍ دروازٕ کُشاد۔ اللہ پاک کٔرِن اَسہِ سارنٕے خصوٗصی فیض سۭتۍ آز فیضیاب۔ غیر معموٗلی نعمت چھِ نعمتِ قرآن۔ سٲرسٕے ورلڈس اندر چھنہٕ امِچ مثال کینٛہہ۔ باقٕے یِم تہِ مُقدس کِتابہٕ آسہٕ، یِمن ہٕنٛز تصدیٖق قرآن عظیٖم کران چھُ، تِم چھنہٕ پننِس اوریجنل فارمس اندر وٕنکیٚس کینٛہہ۔ چنانچہ أکِس مُلکس اندر چھِ لگ بگ 17 ممالکن ہٕنٛدۍ ریلیجس لیڈرز جمع گژھان، پرٛٮ۪تھ اکھ چھُ ونان، "I will recite from my own scripture." مگر أکۍ مردِ کاملن کٔر گُزٲرِش، یۄس ہسا سکرپچر تہٕ مُقدس کِتابہِ پنٕنۍ لینگویج آسہِ، سٲری کرن کوٗشِش تٔتھۍ لینگویج منٛز پیش کرنٕچ۔ بالآخر چھُ اکھ پریسٹ ونان، "This credit goes to you Muslims. You are having the Holy Quran in its original language." یہِ شرف چھُ صرف اَسہِ بخشمُت ربن۔ مگر سانہِ سۭتۍ چھُ کٲفی وٕنکیٚس نۄقصان عالمِ اسلامس گژھان، کمہِ لحاظ؟ سپرچُوَل گایڈنس لحاظ۔ أسۍ چھِ پانہٕ گمراہ تہٕ بدراہ، أسۍ چھِنہٕ یہِ حق چھُ رۄب سُنٛد، یُس حق چھُ رسول اکرم صلی اللہ علیہ وسلم، یُس حق چھُ اسلامُک، یُس حق چھُ قرآن عظیمُک، أسۍ چھِ زبردست کوتاہی منٛز اتھ منٛز گرفتار تہٕ مبتلا۔ اللہ تعالیٰ کٔرِن امہِ نالائقی منٛز، گندگی منٛز اَسہِ بیٚیہِ سیف واپس۔ رۄبِ کریم چھُ اَسہِ خطاب فرماوان، "کنتم خیر امۃ۔" یِم تہِ اقوام چھِ، نیشنز چھِ، تِمن منٛز چھِ ساروی کھۄتہٕ زیادٕ چوزن، بہتر سے بہتر نیشن۔ تِم چھِو تُہۍ، یِمو ایمان اوٚن اللہ پاکس پٮ۪ٹھ، یِمو ایمان اوٚن رسول اکرمن پٮ۪ٹھ۔ ایمان کیٛاہ چیٖز چھُ؟ ایمانُک خلاصہٕ چھُ تصدیق کرٕنۍ رسول اکرم ہٕنٛز۔ تصدیق النبی صلی اللہ علیہ وسلم بما جاء بہ۔ یہِ اَسہِ تام ہٮ۪تھ آیہِ رسول عربی صلی اللہ علیہ وسلم، تَمِچ تصدیق کرٕنۍ۔ اور رسول اکرم صلی اللہ علیہ وسلم چھِ غیر معمولی، بے مثال و بے نظیر شخصیت۔ James Gavin, retired Lieutenant General, USA, أکِس مقالس اندر چھُ یہِ لیکھان، یہِ اوس اخبار کہِ ذٔریعہٕ اشتہار سپُدمُت کہِ ورلڈس اندر ساروی کھۄتہٕ زیادٕ یِم the greatest leaders آمٕتۍ چھِ، تِمن متعلق لیکھِو سا پنٕنۍ مقالات، آرٹیکلز۔ أمۍ شخصن لیوٗکھ، "Among the world's leaders who have made the greatest impact throughout age, I consider Muhammad, Jesus." سرفہرست حضرت رسول عربی۔ اگرچہ بذات خود سُہ کرسچن اوس، دوٚیمِس نمبرس پٮ۪ٹھ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ The hundred writer, باوجود کہِ کرسچن، مگر سرفہرست تھٲوِکھ حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ My choice of Muhammad صلی اللہ علیہ وسلم as to lead the most efficacious personalities may surprise some of my readers and others will be questioned, but he was the only person who was supremely successful on both the religious and secular levels. یِم چھِ غٲر دِوان شہادت عظمت مصطفیٰ۔ مگر أسۍ چھِ ناواقف عظمت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھِ سٲنۍ بدقسمتی، اللہ پاک کٔرِن سٲنۍ یہِ بدقسمتی کیٛاہ؟ نابود، یہِ کٔرِن دوٗر۔ ساروی کھۄتہٕ زیادٕ عظیم الشان پرٛٮ۪تھ لحاظ چھِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ تاریخ چھِ گواہ، حضرت عیسیٰ ہن متعلق چھُ یِوان وننہٕ، it is quite doubtful whether Jesus existed or not historically. But he, Muhammad sallallahu alaihi wasallam, was born in full light of history. آو سمجھ؟ البتہ اَسہِ چھُ ایمان 100% تھاوُن حضرت عیسیٰ ہن پٮ۪ٹھ، تِم ٲسۍ mightiest, among the mightiest prophets. مگر ماڈل، نمونہٕ، آخری پیغمبر تمام انسانیت باپتھ۔ یہِ وۄنۍ یہوٗد ٲسِن، نصرٲنۍ ٲسِن، ہندو ٲسِن، سِکھ ٲسِن، یاد ٲسۍ تھاوُن، حق یی۔ تمامن ہٕنٛدِ باپتھ چھِ فاینل لاسٹ پروفٹ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور رسول اکرم صلی اللہ علیہ وسلم بیٚیہِ قرآن عظیم چھُ تمام گُذشتہ انبیاہن متعلق تِمن کنفرم کران، تصدیق کران۔ تِم ٲسۍ حق، تِم کِتابہٕ آسہٕ حق، ہاں، تِم چھِنہٕ پننہِ اوریجنل شکلہِ منٛز وٕنکیٚس موجوٗد کینٛہہ۔ اور اللہ پاک چھُ خاص تائید فرماوان پننٮ۪ن پیغمبرن۔ تتھ تائیدس چھِ ونان معجزات، میراکلز۔ نبی رحمت صلی اللہ علیہ وسلم تہِ آیہِ واریاہ معجزات عنایت کرنہٕ، مگر یِم لِوِنگ میراکلز چھِ، تِمن منٛز چھُ سر فہرست القرآن الکریم۔ القرآن الکریم۔ عربس اندر یِم زبردست ادیب، زبردست رائٹرز، شعرا، تِم چھِ استمداد کران، مدد حٲصِل کران قرآن پاک بیٚیہِ حدیث رسول صلی اللہ علیہ وسلم پننِس لیکچرس نورانی بناونہٕ باپتھ، تمیُک ادب بلند کرنہٕ باپتھ، لٹرل ایکسلنس بڑاونہٕ باپتھ چھِ تِم قرآن کریم استعمال کران، حدیث مصطفیٰ صلی اللہ علیہ وسلم استعمال کران۔ یوٗتاہ چھُ تھدِس معیارس پٮ۪ٹھ قرآن عظیم۔ یہِ گوٚو ادبی لحاظ۔ ساینسی لحاظ اگرچہ فیکٹ کیٛاہ چھُ؟ The Holy Quran is not the book of science, but it is a book of signs. اتھ منٛز چھِ آفاقی، یونیورسل، بیٚیہِ انفسی آیات، نشان۔ مثلاً، أولم ير الذين كفروا أن السماوات والأرض كانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي۔ یِم کفار چھِنا وٕچھان، آسمان زمیٖن ٲسۍ کُنُے میٹر، مواد۔ اَسہِ کوٚر جُدا یہِ میٹر، یُس أکسٕے جایہِ اوس، اَسہِ اوٚن اَتھ اندر دھماکہ، ایکسپلوژن۔ وجعلنا من الماء كل شيء حي۔ پرٛٮ۪تھ کانٛہہ چیٖز بنوو اَسہِ زِندٕ آبہٕ سۭتۍ۔ بگ بینگ تھیوری ہٕنٛز چھِ تائید اَتھ اندر۔ مگر سوال چھُ، یُس یہِ سپر ایٹم اوس، اَتھ اندر ایکسپلوژن اَنُن تہٕ غیر معموٗلی گیلیکسیز وجوٗدس اندر یِنہِ، اَتھ چھُ لامحدوٗد انٹیلیجنسٕچ، وِزڈم، مینٹل، تَمِچ ضروٗرت۔ کیازِ دُنیاہس اندر اگر کُنہِ جایہِ ایکسپلوژن یِوان چھُ، سُہ چھُ ڈسٹرکشن کران، تبٲہی کران، بربٲدی کران۔ تُہۍ وٕچھِو، یہِ کوٗتاہ چھُ سپریم پاور، ییٚمِس حیرت انگیز ایکسپلوژنٕچ سٲری مینہٕ ان معلوٗمات چھِ، کنٹرول چھُ، اَمہِ سۭتۍ کیٛاہ بنہِ، کیٛاہ نہٕ۔ رۄبس ورٲے فرشتہٕ، انبیاء، اولیاء، ساینٹسٹ، کٕہٕنۍ ہیٚکہِ نہٕ اَمہِ اندازٕچ کیٛاہ تدبرٕچ کٲم کٔرِتھ، نظامٕچ کٲم کٔرِتھ، سسٹمٕچ کٲم کٔرِتھ، پروگرامٕچ کٲم کٔرِتھ۔ یہِ چھُ غیر معموٗلی سپرماسی ذوالجلالس ذاتِ پاکس اندر، ورنہ دُنیاہس اندر یُس دھماکہٕ خیز کانٛہہ چیٖز پیش یی، ایکسپلوژن پیش یی، تہٕ سُہ چھُ کافی تبٲہی مچاوان۔ ایٹمہٕ پٮ۪ٹھ گیلیکسی، کیٛاہ کیٛاہ یی وجوٗدس اندر، علام الغیوبس ٲس تہِ برونٛہے پتہ۔ آو کائنات وجوٗدس منٛز۔ بیٚیہِ چھُ ساینٹِفکلی وننہٕ یِوان، the origin of life is aquatic. زندگی ہُنٛد منبع، مصدر، یہِ چھُ آبی، پانی سے تعلق۔ اَسہِ نِش چھُ آفتاب و مہتاب۔ توتہِ چھِ أسۍ انفیریرٹی کمپلیکس اندر مبتلا۔ اَمہِ منٛز چھِ أسۍ نٮ۪بر نیران۔ اَسہِ چھُ غیر معموٗلی صلٲحیت، قابلیت، قوت رۄبِ کریٖمن عنایت کٔرمٕژ۔ اور نوجوانن سۭتۍ ٲس خاص اُمید، ایکسپیکٹیشن رسول رحمت۔ سٮ۪ٹھاہ عظیم الشان ریسپانسبلٹیز آیہِ عنایت کرنہٕ نوجوان صاحب صٲب۔ اللہ پاک کٔرِو تۄہہِ منتخب دیٖن باپتھ، اَسہِ فقیٖرن تہٕ غریٖبن۔ اَمہِ کھۄتہٕ ہیوٚر مرتبہٕ چھُنہٕ کِہیٖنۍ۔ عظیم الشان مخلوق چھِ حضرات انبیاء علیہ السلام۔ تَمہِ پتہٕ چھِ صدیقین، تَمہِ پتہٕ چھِ شہداء، تَمہِ پتہٕ چھِ صالحین، قرآنی ترتیبس مطابق۔ جگر گوشو، عزیزو، ابناء اسلام، سمجھو تُہۍ پننہِ زندگی ہُنٛد مقصد چھُ کیٛاہ؟ غیر معموٗلی عنایت چھِ رۄبن تۄہہِ پٮ۪ٹھ کٔرمٕژ، مےٚ پٮ۪ٹھ کٔرمٕژ۔ اسلام چھُ پرٛٮ۪تھ انسان سٕنٛز امانت، پرٛٮ۪تھ انسان سٕنٛز جِنہٕ سٕنٛز وراثت اور کامیٲبی ہُنٛد واحد وے آف لائف، دۄشوٕنی عالمن واحد زندگی گُزارنُک دستور۔ ییٚمۍ حیرت انگیز کائنات بنوو، تٔمۍ چھُ حیرت انگیز جنت تیار کوٚرمُت، تٔمۍ چھُ حیرت انگیز جہنم، ہیل تیار کوٚرمُت۔ دُنیاہَس منٛز ہیٚکہِ نہٕ پرفیکٹ سیٹسفیکشن میٖلِتھ کٲنٛسہِ۔ زیادٕ خوشی تیٚلہِ ہارٹ فیل گژھنُک خطرٕ، زیادٕ غم تیٚلہِ ہارٹ فیل گژھنُک خطرٕ۔ اَمِچ جاے چھُ ایور لاسٹنگ۔ رۄبن بنوومُت ایبوڈ، سُہ گوٚو پیراڈائز، سُہ گوٚو جنت۔ تَمہِ خٲطرٕ چھُ یہِ پریپریشنُک ٹائم، تیٲری ہُنٛد ٹائم۔ وٕنکیٚس چھُ ضروٗرت جوانن، ایمان گژھِ آسُن پختہ۔ اور ایمانس منٛز چھنہٕ مسلمانس، انسانس دلیل ہٕنٛز ضرورت کینٛہہ، ییٚلہِ اَسہِ برونٛہہ کنہِ آسن حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ سُہ گوٚو پننہِ دلیل پٮ۪ٹھ ایمان۔ نبی رحمتن صلی اللہ علیہ وسلم ہٕنٛز سیرت پاک پٔرِتھ چھنہٕ اَسہِ وۄنۍ دلیل ہٕنٛز ضرورت کِہیٖنۍ۔ رۄبن بنٲے تِم ایمانٕکۍ مرکز۔ بیٚیہِ کرن معجزاتن سۭتۍ تائید رسول اکرم صلی اللہ علیہ وسلم۔ تِمن معجزاتن منٛز چھُ اکھ القرآن الکریم۔ یُس نہٕ ایمان اَنہِ، کافر مَرِ، خدا نخواستہ یہِ کیٛازِ آسہِ نہٕ مُسلمان فیملی ہُنٛد نفر، مگر اگر أمۍ اسلام قبول کوٚر نہٕ کینٛہہ، شعوری طور اپنوو نہٕ کینٛہہ، اتھ پٮ۪ٹھ پوٚک نہٕ کینٛہہ، عیاذا باللہ، أمۍ سُنٛد انجام تہِ چھُ یِتھا کفارن آسہِ، سُے انجام آسہِ أمِس۔ یہِ چھُنہٕ کہِ بہٕ گوس سید خاندانس اندر پٲدٕ، بہٕ بنیوس سید۔ ارشاد رسول اکرم صلی اللہ علیہ وسلم چھُ، "من بطأ به عمله لم يسرع به نسبه"۔ یُس عملہِ تھوو پتھ، تٔمِس ہیٚکہِ نہٕ پنُن حسب نسب برونٛہہ پکنٲیِتھ۔ لختے جگر حضرت فاطمہ فرمو، "یا فاطمہ، أنقذي رقبتك من النار۔" فاطمہ، جگر گوش، پنٕنۍ گردن بچاو پانے ایمان تہٕ عمل صالح سۭتۍ از نارِ جہنم۔ ییٚلہِ تۄہہِ تکیہ روزِ پننِس ابا جانس پٮ۪ٹھ، مےٚ مۄکلاوِ یِمے۔ یِم چھِ اسلام چہِ حقیقی دلائل۔ بہرحال، کفارن یی سزا دِنہٕ۔ تتھ سزاہس منٛز کیٛاہ اکھ کیفیت آسہِ؟ كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب۔ إن الذين كفروا سيصلون نارا، یِمو کفر کوٚر، یِم گژھن نارِ جہنمس منٛز دٲخل۔ ییٚلہِ ییٚلہِ یِہِنٛدۍ سکِنز مُسلہٕ دٔزِتھ پٮ۪ن، أسۍ اَنو نٔے نٔے جلد، نٔے نٔے سکِنز۔ أکِس ساینٹسٹس آیہِ یہِ آیت کریمہ پیش کرنہٕ، یُس سکن سپیشلسٹ اوس، اَمہِ فنُک ساینٹسٹ اوس، غٲر مسلم۔ پنٕنۍ ریسرچ پوٗرٕ کٔرِتھ چھُ سُہ وَنان، گۄڈٕنیتھ چھُس بہٕ ایمان قبوٗل کران، پنٕنۍ پانٛژھ شاگرد ہٮ۪تھ۔ کہِ سینسیشن آف پنشمنٹ چھُ توٚتُے تام آسان، یوٚتام سکن آسہِ۔ سکن مۄکلے، پتہٕ چھُنہٕ اَمیُک احساس روزان کِہیٖنۍ۔ مگر تِم چھِ عظیم الشان رب جلیل سٕنٛدۍ مجرم، نافرمان۔ یِمن چھُ ابدی سزا، اس لیے یِن نٔے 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 سکنز تِمن دِنہٕ۔ یہِ حقیقت وٕچھِتھ کوٚر تٔمۍ اسلام قبوٗل، پنٕنۍ پانٛژھ شاگرد ہٮ۪تھ۔ ہدایت باپتھ چھُ اَسہِ تنہٲیین منٛز اوٚشتھٕر ترٛاوُن، زارپار کرُن، ورنہ چھِ أسۍ سٲری خطرس منٛز۔ ٹٲٹھِس نبی صلی اللہ علیہ وسلم آیہِ مختلف معجزات عنایت کرنہٕ۔ اور معجزات چھِ آسان سپر نیچرل۔ اور تِم چھِنہٕ آسان معجزات پیغمبرس ذٲتی کینٛہہ، تِم چھِ آسان رب العالمین سٕنٛدِ طرفہٕ۔ وما كان لرسول أن يأتي بآية۔ کٲنٛسہِ پیغمبرس چھُنہٕ یہِ طاقت، یہِ اختیار کہِ سُہ اَنہِ میریکل پانے، إلا بإذن الله، مگر رۄبہٕ سٕنٛدِ اجازت۔ اور یہِ معجزٕ چھُ ما فوق الفطرہ آسان، خارق العادہ آسان۔ یہِ چھُ عموٗمی قوانین توڑان۔ مثلاً، اوٚمُشت مُبارکن منٛز دۄد نیرُن، کنٮ۪ن ہُنٛد، کُلٮ۪ن ہُنٛد سلام گُزارُن رسول پاکن گٔژھِتھ۔ یِم گٔے معجزات۔ اور یُس مرد مومن بقدر ضرورت علم دین ہیٚچھِ، صالحین، کاملین، عارفینن ہٕنٛز آسہِ صحبت۔ امہِ پتہٕ کرِ یہِ سنت رسول اکرم صلی اللہ علیہ وسلم اختیار۔ چلتے چلتے یعنی استقامت ہایہِ، کثرت سان چھُ یہِ فرائض واجبات گوٚو ٲسۍتھٕے، مؤکدات سنتن اندر گٔے ٲسۍتھٕے، نوافلن ہٕنٛز کثرت اور زبردست گناہو نِش بچن وول۔ أمِس چھُ اللہ پاک کرامت عنایت کران۔ کیٛاہ کرامت؟ کرامت تہِ چھُ معجزُک پرتو۔ کیٛاہ وَنان؟ یہِ تہِ چھِ عظمت رسولٕچ، بوٗزِو، اکھ نِشٲنی اکھ۔ تَتھ خلاف چلہِ کانٛہہ، پتہٕ باسہِ کانٛہہ سپر نیچرل، سۄ گٔے شیطان۔ اتھ چھِ دلیل یِہے، یہِ چھا متبع شریعت طیبہ، متبع سنت رسول اکرم صلی اللہ علیہ وسلم کِنہٕ کِہیٖنۍ؟ اگر شریعت بیضا، کیازِ اَمِکۍ پیروکار تابع ٲسۍ حضرت محمد عربی صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ کانٛہہ قربٲنی دِژ رسول پاک صلی اللہ علیہ وسلم اَمی باپتھ، شریعت طیبہ باپتھ۔ مگر خاص طور پر کٔشیٖرِ اندر، عمومی طور برصغیرس اندر، یُس اتھ اسلامس، شریعت بیضاہس سۭتۍ عیاذا باللہ گستاخی کرِ، درویش بنہِ، سنتن خلاف کرِ، تیٖتیٛاہ چھِ کٲشِرۍ أمِس پتہٕ لاگان۔ أمِس چھِ وَنان ابدال، أمِس چھِ وَنان غوث، سٲرٕے گُمرٲہی۔ اسلام آبادُک اکھ انجینئر آو مےٚ نِش، تٔمِس اوس غلط نفرس سۭتۍ کنیکشن۔ أمِس پیوٚو گژھُن ویلی نٮ۪بر۔ یہِ سمکھیو مےٚ تورٕ یِتھ، أمۍ دوٚپ، مےٚ آیہِ دۄشوٕنۍ جوٗگۍ ٲسۍ مےٚ استقبالس منٛز۔ بیٚیہِ آسہٕ مےٚ کاو، بیٚیہِ چیٖلے، یِم آسہٕ آسان گشت کران۔ یہِ ڈِٹیل ؤنِتھ، یُس یہِ چھُ سٲرٕے شیطان سٕنٛز ویب سایٹ۔ تسٕنٛز کاروٲیی، ییٚمۍ مُسلمان پننِس گرفتس اندر نِمٕتۍ چھِ، پانہٕ جہنمس کُن پکان اور لُکن تہِ جہنمس کُن۔ سلامتی ہٕنٛز وتھ چھِ واللہ حضرت رسول پاک، یتھ منٛز انسان پننہِ ذاتُک حق چھُ ادا ہٮ۪کان کٔرِتھ، پننٮ۪ن والدینن ہُنٛد حق چھُ ادا ہٮ۪کان کٔرِتھ، پننٮ۪ن دوستن ہُنٛد حق چھُ ہٮ۪کان ادا کٔرِتھ، مطلق ہیوٗمن بیٖنگس تِہُنٛد حق چھُ ادا ہٮ۪کان کٔرِتھ، بدل یِم تہِ کریچرز تِہُنٛد حق چھُ ادا ہٮ۪کان کٔرِتھ۔ پرٛٮ۪تھ أکۍ سُنٛد حق ادا کرنٕچ صلٲحیت، یہِ چھِ اتباع رسول اکرمس منٛز۔ ساروی کھۄتہٕ مختصر، شارٹیسٹ وے ٹُو پیراڈائز چھُ یِہوٚے رسول اکرم ہٕنٛز، سنت رسول اکرم ہٕنٛز۔ آرام پننِس ٹایمس، نماز پننِس ٹایمس، یہِ سورُے چھُ رِلیٹڈ ٹُو our life. اتھ منٛز چھُ سانہِ صحتٕچ فِکر، دٮ۪ماغٕچ فِکر، گرن ہٕنٛز فِکر، سوسایٹی ہٕنٛز فِکر، تمام گلوبٕچ فِکر، زی جان چیٖزن ہٕنٛز فِکر۔ یہِ چھُ یونیورسل ریلِجن۔ یہِ چھُنہٕ کُنہِ بدل، یِتھ کٔنۍ أسۍ ریلِجن، دھرم وَنان، مذہب، ایسا نہیں۔ بلکہِ یِم تہِ وٕنکیٚس مذاہب چھِ، یِمن اندر چھُ تھوڑا تھوڑا گُذشتہ انبیاہن ہٕنٛدۍ کینٛہہ تعلیٖمات۔ تقریباً چھُ پرٛٮ۪تھ أکِس نبیَس عہد رۄبن ہیوٚتمُت۔ اگر تُہنٛزِ موجودگی منٛز اکھ خاص پیغمبر مبعوث سپدِ، لتؤمنن به ولتنصرنه، ضروٗر ضروٗر چھُ تۄہہِ تِمن پٮ۪ٹھ ایمان اَنُن، ضروٗر ضروٗر چھُ تۄہہِ تِمن مدد کرُن۔ مراد چھُ حضرت محمد مجتبیٰ صلی اللہ تعالیٰ علیہ وسلم۔ بایبل اندر تہِ کۭتیاہن جاین چھُ ذکر رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اوریجنل لینگویج بایبلٕچ یۄس ٲس، سۄ چھِ ہِبرو۔ ہِبرو زبٲنۍ اندر چھُ The Songs of Solomon، تتھ اندر چھُ دپان ہِبرو زبٲنۍ اندر، ہِپو ممیتاکیم وی زہدودی وی زرائی بین جروسلم۔ اتھ منٛز چھُ محمدم ذکر، اور محمدم چھُ اتٮ۪ن I am for honour۔ یِتھ کٔنۍ قرآن کریمس اندر بجائے انا گوٚو میں، اللہ پاک ووٚن نحن، پروناؤنز آو یا پلورل۔ یِتھے کٔنۍ چھِ ادبن أسۍ کٲشرِس اندر أکِس تہِ چھِ ونان تُہۍ، حالانکہ تُہۍ، امہِ سۭتۍ چھُ مجموعہ اکہِ کھۄتہٕ زیادٕ ایڈریس یِوان کرنہٕ۔ مگر تِمو کوٚر محمد امِچ ٹرانسلیشن پریز ؤرتھی۔ آواز، یعنی ناوس تہِ کوٚرُکھ معنی۔ تمہِ موٗجوٗب روٗد نہٕ نامِ مصطفیٰ صلی اللہ علیہ وسلم اتھ منٛز کِہیٖنۍ۔ امہِ ورٲے موجود بایبل اندر تہِ چھِ واریاہ کوٹیشن وٕنکیٚن موجود، یعنی تِم عبارات چھِ فٹ بیٚہوان صرف رسول اکرمن پٮ۪ٹھ۔ مگر افسوسٕچ کتھ چھِ یہِ، سٲرسٕے مسلم ورلڈس اندر چھِ چرچ موجود، ماسوا سعودی عرب۔ کٲفی تعداد پاکستانس منٛز، کٲفی تعداد انڈونیشیاہس اندر۔ مسلمان آیہِ مرتد یعنی بناونہٕ، کرسچن بناونہٕ۔ بوٚڑ وجہ چھُ یِہوٚے، تۄہہِ یِم رۄبن ذمہ دٲری چھو تھٲومٕژ، مےٚ یِم ذمہ دٲری چھِ، أسۍ چھِنہٕ تِم ذمہ دٲری نِباوان کِہیٖنۍ۔ اَسہِ چھُ بَنُن ساینٹسٹ، اَسہِ چھُ بَنُن بہتر سے بہتر انجینئر، پروفیسر، زیادٕ چھِ انجینئرٕے بَناوٕنۍ۔ اَسہِ چھُ بَناوُن ساینس تہٕ لونڈی، لونڈی۔ ساینس سٲنۍ وراثت، ساینس مینز نالیج۔ گۄڈٕنِچ وحی کیٛاہ ٲس؟ اقرأ باسم ربک الذی خلق۔ پٔرِو تُہۍ پننِس رۄبہٕ سٕنٛدِ نامہِ پاک سۭتۍ۔ اور ساینس نالیج ییٚلہِ اسمِ رۄبہٕ نِش جُدا یی کرنہٕ، تمیُک سزا چھُ پوٗرٕ ورلڈ وٕنکیٚس تُلان۔ ساینس ٹیکنالوجی، اتھ چھُنہٕ ایمانس سۭتۍ وٕنکیٚس تعلق کِہیٖنۍ، اتھ چھُنہٕ آسمٲنی ریولیشنس سۭتۍ تعلق کِہیٖنۍ۔ اس لیے چھِ سٲری دُنیہٕکۍ ممالک پریشان۔ کینٛہہ چھُنہٕ پتہ کمہِ ساتہٕ کیٛاہ ہیٚکہِ زبردست عالمی آفت یِتھ اور انسٲنیت مِٹہِ۔ قیامتٕکۍ کافی سامان چھِ ساینس ٹیکنالوجی کیٛاہ کٔرمٕتۍ تیار۔ تمِچ ڈِفٮ۪نس، تمِچ کی چھِ مُسلمانن اتھِ۔ تمہِ باپتھ چھُ اسہِ ساینس ٹیکنالوجی بہتر سے بہتر اندازس پٮ۪ٹھ پرُن۔ اور یاد تھٲیِو، رۄبن چھِ یہِ کٲم شروٗع کٔرمٕژ۔ رۄبن چھِ یہِ کٲم شروٗع کٔرمٕژ۔ سٮ۪ٹھاہ بٔڑۍ بٔڑۍ مُسلِم ساینٹسٹس، مُسلِم انجینئرس غیر معموٗلی طریٖقس اندر الحمدللہ کٲم کران، مگر أسۍ چھِ واریاہ پتھ۔ اور یاد تھٲیِو، یۄس مےٚ آیے تۄہہِ برونٛہہ کنہِ تلاوت کٔر، سورہ آل عمران، اتھ اندر آسہِ وننہٕ، among the nations، تمام اقوامن منٛز چھُو تُہۍ بہتر سے بہتر قوم، ملت۔ تُہنٛز شان کیٛاہ چھِ؟ ایمان بلا دلیل حضرت رسول اکرم۔ ایمان أنِتھ کٔرِو تُہۍ اضافہٕ پننِس ساینسس، پننِس نالجس، کوئی حرج نہیں۔ مگر یُس پاور سٹیشن ایٖمانُک چھُ۔ رسول اکرم صلی اللہ علیہ وسلم، تتہِ چھُ کمپلیٹ سرنڈر کرُن۔ اقبال رحمۃ اللہ علیہ، تِمو بنٲے پنٕنۍ مرشد جلال الدین رومی رحمۃ اللہ علیہ۔ غیر معمولی شخصیتن اندر اوس شمار ڈاکٹر اقبال رحمۃ اللہ علیہ۔ یِتھے کٔنۍ علامہ انور شاہ صاحب کشمیری، تِم چھِ ڈاکٹر اقبال سٕنٛدۍ تہِ احسان، تِمن پٮ۪ٹھ احسان کران۔ کینٛژن جاین ٲسۍ، بوٗزِو تُہۍ، گمراہی ہُنٛد خطرٕ ڈاکٹر اقبالس، تتٮ۪ن کٔر رہبری علامہ انور شاہ صاحب کشمیری رحمۃ اللہ۔ سٮ۪ٹھاہ سپر جینیس شخصیت ٲسۍ حضرت علامہ انور شاہ صاحب کشمیری۔ اکہِ لٹہِ نظر سٹڈی ٲس 16 ؤرین یاد۔ No need of memorization. ییٚلہِ یِتھی سپر جینیس لُکھ سرخم کرن پیش رسول اکرم صلی اللہ علیہ وسلم، ما شما چھِ تِمن منٛز شمار۔ اور ساینس چھُ وُنہِ انفینسی، یہِ چھُ بچپنس اندر، نہ ہیٚکہِ یہِ تکمیل کٔرِتھ۔ کیازِ علم یُس چھُ، نالیج، یہِ چھُ ایٹریبیوٹ، یہِ چھُ صفت رب کریم سُنٛد۔ ذات یِتھ کٔنۍ ان لمیٹڈ، غیر متناہی، رب العالمین سٕنٛدۍ صفات تہِ چھِ غیر متناہی۔ العلیمس اندر یُس علم چھُ، سُہ تہِ چھُ غیر متناہی۔ اس لیے زانٛہہ ہیٚکہِ نہٕ ساینس اند وٲتِتھ کِہیٖنۍ۔ اور ساینسس چھِ ڈفیکلٹیز، مثلاً مائنڈس ڈویژن، پارٹس، مگر یونیفارمٹی فنکشنس اندر، کامہِ اندر کِتھ کٔنۍ چھِ؟ اتھ کوسچنس چھُنہٕ سوال ساینسس کِہیٖنۍ۔ Every human being is having near about 100 billion cells in his body. مگر آفٹر 10 ایئرس اکھ سیل تہِ چھنہٕ روزان یتھ نہٕ چینج یی، سۄ چھِ چینج گژھان۔ مگر something remains unchanged. سُہ کیٛاہ چیٖز چھُ؟ اتھ ہیٚکہِ نہٕ ساینس دِتھ جواب کِہیٖنۍ دِتھ۔ اور ونُن پیوٚو، man is changeless in changes. کائناتس پٮ۪ٹھ تدبر کٔرِتھ، father of modern physics and celestial mechanics, Isaac Newton, تِم چھِ ونان، this most beautiful system of the sun, the planets, comets could not proceed but from an intelligent and powerful being. This powerful being governs all, not as soul of things, but as Lord over all. On account of his dominion over all, he is wont to be called Lord, God, universal ruler. مگر ایمان چھُ توٚتام امپرفیکٹ، ناتمام، یوٚتام نہٕ رسول اکرمن پٮ۪ٹھ ایمان۔ ہاں، اگر ٹاپس آف ماؤنٹین پٮ۪ٹھ کانٛہہ آسہِ، ییٚمِس نہٕ ہیومن سِوِلایزیشن سۭتۍ کٕہٕنۍ تعلق روٗد، أمِس آسہِ صرف پننِس کریٹرس، مالکس، خالقس متعلق سوال۔ باقٕے چھِ دُنیہکٮ۪ن دوٗر دراز کارنرن تام وٕنکیٚس میٖڈیا کہِ ذٔریعہٕ پیغام واتان۔ ییٚمِس تام ووت ختمِ رسول حضرت محمد عربی صلی اللہ علیہ وسلم، تِہُنٛد پیغام، أمِس چھُ تلاشِ حق کرُن سٮ۪ٹھاہ ضروٗری۔ اس لیے یُس اَسہِ ایڈریس آو کرنہٕ، تُہۍ چھِو بہتریٖن لُکھ، تُہنٛدۍ صفات، بہتریٖن ایمان۔ اور اتھ ایمانس منٛز چھُ تصدیق رسول اکرم صلی اللہ علیہ وسلم، یہِ کینٛژھا تِم ہٮ۪تھ آیہِ رۄب سٕنٛدِ طرفہٕ، تَمِچ تصدیق کرٕنۍ، عملہِ منٛز اَنُن۔ بیٚیہِ والتبری من دین سواه، یُس دیٖن ہٮ۪تھ آیہِ رسول اکرم صلی اللہ علیہ وسلم، تَمہِ ورٲے یِم تہِ مذاہب چھِ، یِمو نِش چھُ أمِس پنُن پان پاک تھاوُن ضروٗری۔ ایٹ اے ٹایم ہیٚکہِ نہٕ کانٛہہ مسلم تہِ ٲسِتھ، کرسچن تہِ ٲسِتھ، ہندو تہِ ٲسِتھ، ایسا ہو نہیں سکتا۔ أمِس چھُ 100% سبمِسِو بنُن رب العالمین اور رسول اکرمن ہٕنٛز وتھ اختیار۔ باقین باپتھ چھُ اَسہِ بنُن ہمدرد، مطلق انسان باپتھ چھُ اَسہِ بنُن خادم۔ أسۍ چھِ تِہنٛدِ باپتھ امین تہٕ خادم۔ یہِ سٔروِس چھَنہٕ سانہِ ذٔریعہٕ وٕنکیٚس انجام یِوان دِنہٕ۔ پرٛٮ۪تھ أکِس چھُ اَسہِ وَنُن، مثال کے طور پر، تُہۍ تہِ ہٲیِو پننہِ ریلیجس بُکٕس اَسہِ، أسۍ تہِ دِمو۔ تُہی کٔرِو پتہٕ جج، بہتر کیٛاہ چھُ، حق کیٛاہ چھُ۔ بس میں ایک مثال دیتا ہوں۔ رب العالمین سٕنٛز صفات چھِ سورہ اخلاصس اندر۔ قل هو الله احد، فرمٲیِو اے محمد صلی اللہ علیہ وسلم۔ سُہ اللہ چھُ کُن، اللہ چھُ ون تہٕ یونیک۔ اللہ الصمد، اللہ تعالیٰ چھُ بے نیاز، یعنی وہ کسی کا محتاج نہیں، باقی سب اس کے محتاج ہیں۔ ایٹرنل ایبسولوٹ، لم یلد، تس زاو نہٕ کانٛہہ، ولم یولد، نہ زاس کانٛہہ، ولم یکن لہ کفوا احد، نہ چھُ کانٛہہ تس برابر۔ امیُک انگلش ٹرانسلیشن گژھِ أکِس أکِس مومن بچس بچی آسُن یاد۔ اچانک ہیٚکہِ کانٛہہ انسان ؤنِتھ، "Please introduce your creator Lord to me." أسۍ گژھو فٹ آسٕنۍ، تیار آسٕنۍ۔ تمہِ باپتھ چھُ کٲفی وٲفی گۄڈٕنیتھ سورہ اخلاص، تمہِ پتہٕ آیت الکرسی، تمہِ پتہٕ سورہ حشرٕکۍ ٲخری آیات۔ Say, O Muhammad sallallahu alaihi wasallam, that God, Allah is unique. He is eternal, absolute. He begets not, nor was he begotten, and there is none like to him. اگر تُہۍ سوٗنٛچِو، ییٚمیُک کریٹر چھُ یہِ، اَمیُک چھُ یہِ، اَمیُک چھُ یہِ، اَمیُک چھُ یہِ، یہِ سلسلہٕ سلسلہٕ پکہِ، یاد گژھِ تھاوُن، لاجِک اندر چھُ یِوان ماننہٕ یہِ بتہِ۔ It has come to an end. اتھ چھُ کُنِس مقامس پٮ۪ٹھ کیٛاہ؟ ختم سپدُن۔ کٔرِو تُہۍ رَتھ۔ اَمی چھِ سۄ ذاتِ پاک، سۄ چھِ ازلی، سۄ چھِ ابدی۔ سۄ ذاتِ پاک چھُ واجب الوجود، اللہ، لارڈ، ماسٹر۔ Second law of thermodynamics. All spontaneous things that occur یِم تہِ چیٖز یِمن خاص کانٛہہ پروسیس چھِ آسان، cannot be irreversible، یہِ ہیٚکہِ نہٕ ریورس پٔکِتھ کِہیٖنۍ۔ اَتھ چھُ خاص اکھ چینل اکھ، اَتھ چھُ خاص اکھ روش اکھ، تَتھ خلاف ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ یہِ چھُ ثٲبت کران کہِ ورلڈس چھُ کانٛہہ ابتدا اور سائنٹفکلی یتھ ابتدا آسہِ، تتھ چھُ انتہا ضروٗر۔ اس لیے یۄس کائناتس منٛز وٕنکیٚس پروسیس چھِ چلان، فزیکل، کیمیکل، یہِ چھُ سائنٹفکلی تہِ ثابت کہِ اتھ چھُ أکِس موقعس پٮ۪ٹھ ختم گژھُن۔ سورُے یونیورس گژھِ کیٛاہ؟ کولیپس۔ مثلاً، یہِ چھُ اکھ کوسچن ووٚتھمُت، what is the fate of universe? Because universe is expanding. کائناتُک ٲخر انجام کیٛاہ؟ پتہٕ آو کنکلوڈ کرنہٕ، ایکسپینشن اینٹونیم کنٹریکشن۔ یہِ سُکڑِ وۄنۍ۔ وۄنۍ چھِ فنا، پتہٕ سُکڑِ اور سُہ آسہِ کلیپس یِوان۔ خلاصہ کلام کیٛاہ چھُ؟ واللہ، غیر معمولی انعام چھُ اَسہِ پٮ۪ٹھ، تۄہہِ پٮ۪ٹھ کرنہٕ آمُت۔ مگر أسۍ چھِنہٕ اَتھ بارس منٛز وٕنہِ ہُشیار سپدان کِہیٖنۍ۔ اگر نہٕ أسۍ خوابِ غفلت منٛز بیدار سپدو کِہیٖنۍ، سٮ۪ٹھاہ مُمکِن چھُ۔ رسول پاک اوس فرمومُت علامت قیامت منٛز، تَتھ اندر یپٲرۍ کھسہِ آفتاب۔ مگر نان مسلم ییٚلہِ اسلام قبول کوٚر، سۄ چھِ اَمیُک معنی بدل ژاران۔ سۄ چھِ وَنان، "The sun of Islam will rise from the west." کٲفی تعدادس منٛز چھُ وٕنکیٚس UKیس اندر، امریکہس اندر اسلام قبول کران۔ اور ہمیں معلوم ہے، أسۍ چھِ پننٮ۪ن حالاتن منٛز بند۔ أسۍ چھِ جدید دور کٮ۪ن جدید آیڈلن تہٕ پتھلن اندر بند۔ دل پزِ صاف شفاف تھاوُن، دماغ پزِ صاف شفاف تھاوُن۔ تۄہہِ چھُ سارے ورلڈُک کیٛاہ رہبر بنُن، خصوصاً وَنہٕ بہٕ روحانیتٕکۍ، ہدایتٕکۍ رہبر۔ UK چھُ میٲنِس فرینڈ سُنٛد یہِ آبزرویشن تہٕ تجربہٕ۔ تِمن چھُ فرزند انگلینڈ۔ فرموو أکِس موقعس پٮ۪ٹھ گوس بہٕ أکِس مسجد اندر، لگ بگ 50,000 ٲسۍ تتہِ مسلمان جمع۔ انگلش، اردو، عربکس اندر اوس خطاب یِوان ٹرانسلیٹ کرنہٕ۔ سُہ آسہِ اردوس اندر، انگلش اندر ٹرانسلیشن، عربکس اندر ٹرانسلیشن۔ اتھ اندر ٲسۍ نو مسلم حضرات تہِ، یِم پتہٕ پننہِ اسلامُک اعلان چھِ کران۔ امی مُلکٕچ یہِ حال، فرمووُکھ، ہفتہٕ پتہٕ چھِ اکھ دۄہ تِم دِوان، یہِ کینٛژھا کمومُت چھُکھ آسان، تتھ چھِ کلبس منٛز گٔژھِتھ شراب و کبابس منٛز گژھان یِم گرفتار۔ تمہِ پتہٕ چھِ آسان یِم سڑکن پٮ۪ٹھ یِہنٛز لاش۔ کرتان چھِ آزاد کٔشیٖرِ ہٕنٛدۍ سٲنۍ مُسلمان بٲے گٔمٕتۍ England. Now they have become citizen of the country. تِم جوان یِمن پتہ چھُ شراب چھُ حرام، ڈرگس چھِ حرام، یہِ گٔے خودکشی۔ تِم چھِ جان تعدادس اندر ڈرائیورس۔ تِم چھِ یِوان ہفتس منٛز اتھ موقعس پٮ۪ٹھ، ہُم چھِ ونان، مےٚ تہِ کٔرۍتو ڈراپ پننہِ گرِ۔ تہٕ کِراے، یِم چھِ ونان 1000 پاؤنڈ، 1500 پاؤنڈ، اور ہُم چھِ خوشی سان دِنہٕ خٲطرٕ تیار۔ تِم چھِ ٹھیٖک پٲٹھۍ یِمن پننٮ۪ن مقاماتن پٮ۪ٹھ ترٛاوان۔ یہِ چھُ سانہِ خٲطرٕ عبرت تہٕ سبق۔ وۄنۍ اگر مُسلمان جوان یِمن پٮ۪ٹھ اُمید چھِ رسول اکرم صلی اللہ علیہ وسلم، یِمن پٮ۪ٹھ اُمید چھِ اہل اللہن، بُزرگن، أسۍ سپٕدۍ رِٹایَر۔ تۄہہِ چھِ یہِ اہم ذِمہٕ دٲری سنبھالٕنۍ۔ وۄنۍ ییٚمہِ ساتہٕ تُہی شراب و کبابس اندر، ڈرگس اندر سانہِ بچی تُہۍ مُبتلا گٔژھِو، دُنیاہس کُس کَرِ گایِڈ؟ تۄہہِ آیوٕ رہبری پتہٕ۔ اَمی چھُ وٕنکیٚس تہِ بایبل اندر یہِ بیان، "Today I say unto you that the kingdom of God is taken away from you and given to a nation bringing its fruit thereof." یِم یہوٗد ٲسۍ، تِمن آیہِ یہِ سنیچ کرنہٕ یہِ نعمت، یۄس نعمت اَسہِ اللہ پاکن عنایت چھِ کٔرمٕژ۔ ایٖمانٕچ کیٛاہ؟ ایٖمانٕچ یٲری۔ اور اتھ بایبل اندر ووٚنمُت کنگڈم، کنگڈم۔ اصلی کنگڈم چھُ یِہوٚے ہدایتٕچ کنگڈم۔ امہِ نِش محروم ویسٹ، امہِ نِش محروم ہندوستان۔ أسۍ چھِ ذمہٕ دار تمام انسانن ہٕنٛدۍ، اَسہِ پزِ یِہُنٛد خیر خواہ بنُن۔ ویسٹس اندر چھُ اکھ بچی آسان 18th story پٮ۪ٹھ ہوٹلس اندر۔ أمِس چھُ پنُن بچہِ یاد پٮ۪وان۔ یہِ چھُ أمِس فون کران۔ واریاہ لٹہِ فون کٔرِتھ أمِس چھُ پنُن سن فرزند ونان، "Oh bitch, do not phone me anymore." کُتیا، دوبارہ فون نہ کرنا۔ أمۍ لیوٗکھ یہِ اصل سینٹینس، أکِس کاغذس پٮ۪ٹھ، سۄ تھٲوٕن چندس، 18 پورٮ۪و پٮ۪ٹھ دیُتُن پنُن پان وننہٕ۔ یہِ گوٚو ویسٹرن کلچر۔ اتھ برعکس وٕچھِو تۄہہِ، حضرت امام شافعی رحمۃ اللہ علیہ، تِم ٲسۍ پننہِ والدہ کلس تیٖل متھان، کھۄرن تِم چھلان، مَٹھ دِوان۔ امہِ پتہٕ ٲسۍ تِہنٛدۍ تلہٕ پتۍ چاٹان زیٚوِ سۭتۍ۔ اور والدہ ٲس منٛدچھان تِہُنٛد مرتبہٕ وٕچھِتھ، پننِس فرزند سُنٛد مرتبہٕ وٕچھِتھ۔ ہُم ٲسِکھ ونان، نبی رحمتو فرموو صلی اللہ علیہ وسلم، "الجنة تحت أقدام أمهاتكم"، جنت، پیراڈائز چھُ تُہنٛدٮ۪ن والداتن ہٕنٛدٮ۪ن قدمن تل، اَمی چھُس بہٕ چاٹان۔ پانے وٕچھِو، سٲرسٕے عالمس چھُ وٕنکیٚس سٲنۍ ضروٗرت۔ سانٮ۪ن والدینن چھُ وٕنکیٚس سٲنۍ ضروٗرت۔ واریاہ یہِ ویسٹرن زہر چھُ اَسہِ منٛز اندر گوٚژھمُت۔ اس لیے أسۍ سٲری کرو توبہٕ انشاءاللہ تمام حرام کامیو نِش۔ ہاں، گرل فرینڈ، ہاں، بوائے فرینڈ، تہٕ ڈرگس، شراب وغیرہ، امہِ سارے نِش چھِ رۄب سٕنٛدِ فضلہٕ سۭتۍ کیٛاہ کران أسۍ؟ توبہٕ۔ اَسہِ سارنٕے پٮ۪ٹھ چھُ یہِ حرام اور أسۍ چھِ پانس پٮ۪ٹھ کیٛاہ کران؟ یہِ حرام۔ چھا أسۍ یہِ عہد کران؟ اور یۄس اَسہِ ذمہٕ دٲری چھِ، أسۍ بنو ڈاکٹر، أسۍ بنو ساینٹسٹ، تیوٗتاہ عظیم الشان ساینٹسٹ کہِ سون لوہا گژھن کیٛاہ؟ غیر معموٗلی۔ ڈایمنڈ کٹس ڈایمنڈ۔ یوٚتام نہٕ أسۍ تہِ مدِ مقابل کھڑا گژھو، أچھن سۭتۍ أچھ رلاوو، أسۍ تارو تِمن فکرِ کہِ فزکس کیٛاہ چھِ ونان، کیمسٹری کیٛاہ چھِ ونان، زولجی کیٛاہ چھِ ونان۔ اہن حظ، کۭتیاہ گٔے گمراہ مسلمان چارلس ڈارون سٕنٛدِ ایولیوشن تھیوری سۭتۍ؟ مسلمان۔ اور ساینٹفکلی چھُ یِوان ماننہٕ سُہ بیسٹ، مگر ییٚتہِ چھُ وُنہِ سۄے یِوان پرنہٕ۔ تۄہہِ چھا وۄنۍ ہُشیار روزُن کِنہٕ کِہیٖنۍ؟ تۄہہِ چھُ لاکھ اعتماد کرُن حضرت رسول عربی۔ کیٛازِ؟ Science is changing. از چھِ اکھ تھیوری، پگاہ آسہِ بیٛاکھ۔ مگر اللہ پاک رسول اکرم صلی اللہ علیہ وسلم، تِمو ووٚن اَسہِ الٹیمیٹ ٹریجرز آف فیکٹس۔ تتھ چھُنہٕ تغیر تبدل کِہیٖنۍ۔ اللہ پاک نوٲزِن تۄہہِ تہِ مےٚ تہِ ایٖمانِ کاملہِ سۭتۍ اور سون بوزُن بوزناوُن کٔرِن قبوٗل پننِس بارگاہس اندر۔ وآخر دعوانا الحمد لله. أشرقت نفسي بنور من فؤادي حينما رددت يا رب العباد.